نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. السلام عليك يا أبا عبد الله الحسين. السلام عليك يا فاطمة الزهراء. السلام عليك يا غريبا. السلام عليك يا مقطوع الأعضاء. السلام عليك يا شهداء في سبيل الله. عزیزو، یہِ چھُ عصرِ عاشوٗر۔ بہٕ کیٛاہ کرٕ یتھ منٛز بیان؟ یہِ عصرِ عاشوٗر چھُ پانے مصیبت، یہِ چھُ پانے اکھ غم، یہِ چھُ خود اکھ پریشٲنی ہٮ۪تھ یِوان، یہِ چھُ اکھ عظیٖم امتحان ہٮ۪تھ یِوان۔ عزیزو، یتھ منٛز مصائب پرُن چھُ خود مصائب، یہِ وقتٕے، یہِ ہنگامے چھُ مصائبن ہُنٛد۔ یِم میانہِ ماجہِ بیٚنہِ، میانہِ کورِ، میانہِ جوان بیٚنہِ آسہٕ دوس جزا فزا کران، ودان سرکار سید الشہداء ابا عبداللہ الحسینس۔ مگر تمہِ پتہٕ ییٚمہِ ساتہٕ وٕنکیٚنس أہنٛدٮ۪ن کۄچھن کُن نظر چھِ تراوان، یِمن چھِ اولاد باصحت و سلامت پننٮ۪ن کۄچھن منٛز موجود۔ اگر کٲنٛسہِ بیٚنہِ وٕچھو بوے، سُہ چھُس وٕنکیٚنس برونٛٹھ کنہِ موجود۔ مگر کربلاہس منٛز چھِ جناب زینب سلام اللہ علیہا۔ اکھ جناب زینب چھِ۔ وۄنۍ کۭژاہ ذمہ دٲری چھِ جناب زینب سلام اللہ علیہس؟ وۄنۍ کۭژاہ پریشٲنی چھِ جناب زینبس؟ وۄنۍ کوٚت کوٚت چھِ جناب زینبس گژھُن؟ مےٚ ووت صبح پٮ۪ٹھ یی ونان۔ جناب زینبس کتھ کتھ جایہِ چھُ وُنہِ واتُن؟ تۄہہِ چھُ سارنٕے یہِ پتہ۔ وٕچھ، أسۍ تھٔکۍ مٕتۍ۔ بہٕ آس اورٕ، بہٕ اوسُس 10 مِنٹن ییٚتہِ تھکس بِہِتھ۔ مگر جان میون فدا، شیرِ خدایہِ سٕنٛزِ کورِ۔ یہِ اوس نہٕ تھکنُک ناوٕے چھِ ہٮ۪وان۔ یہِ اوس پرٛٮ۪تھ شہیٖدس پٮ۪ٹھ گژھان، صدا دِوان، تسلی دِوان، پننٮ۪ن کورٮ۪ن دِوان تسلی، پننٮ۪ن بیٚنٮ۪ن دِوان تسلی۔ اللہ اکبر، جناب زینبس کۭتیاہ مصیبت پیٚیہِ وٕچھِنۍ اور کۭتیاہ مصیبت چھِ جناب زینبس وٕچھِنۍ۔ عزیزو، سرکار سید الشہداء ابا عبداللہ الحسین چھُ کربلا کِس میدانس منٛز بے کور و کفن۔ علی اکبر علیہ الصلوۃ والسلام سٕنٛدِس سینہ مبارکس منٛز چھِ برچھی۔ علی اصغر علیہ الصلوۃ والسلام سُنٛد حلقہِ مبارک چھُ تمہِ کانہٕ سۭتۍ آمُت شہید کرنہٕ، یتھ زمانس منٛز یتھ أسۍ ونان چھِ ایٹم بم۔ ایٹم بم چھُنہٕ بغیر اجازت استعمال کرُن کِہیٖنۍ۔ اتھ چھُ بین الاقوامی برادری ہُنٛد اجازت ضروٗری۔ اگر تیٖتۍ حالات، تیوٗت نافرمان کانٛہہ مُلک نیرِ، تتھ پٮ۪ٹھ چھُ ایٹم بم پتہٕ ٲخری حدس پٮ۪ٹھ کرُن استعمال، ییٚلہِ سُہ تمام انسانیت خٲطرٕ مہلک بنہِ۔ مگر کربلاہس منٛز تہِ اوس اکھ قانوٗن، عربہٕ کِس سماجس منٛز تہِ اوس اکھ قانوٗن۔ تہٕ قانوٗن اوس، یُس تیٖر علی اصغر علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ استعمال آو کرنہٕ، تمہِ تیٖرُک استعمال اوس جنگی قوانینن ہٕنٛز خلاف ورزی یِوان ماننہٕ۔ واریاہ بھاری تیٖر اوس، واریاہ وزنی تیٖر اوس۔ عربہٕ کِس ماحولس منٛز اوس سُہ تیٖر جنگس منٛز استعمال کرنس ممانعت۔ ییٚلہِ سٲری عربٕکۍ رؤسا، سٲری عربٕکۍ تاجدار رلہن، پتہٕ ہٮ۪کہن سُہ تیٖر استعمال کٔرِتھ۔ عزیزو، از گوٚو ظُلمس انتہا۔ از آو سُہ تیٖر أکِس 3 دۄہن ہٕنٛدِس تریشہِ ۂتِس، بۄچھِ ۂتِس علی اصغر علیہ الصلوۃ والسلام سٕنٛدِس حلقہِ مبارکس پٮ۪ٹھ تِتھ پٲٹھۍ لگاونہٕ، دپان، اکثر یہِ کتھ چھِ عام کہِ ییٚمہِ ساتہٕ اوٗنٹ آسہِ مارُن، اوٗنٹ مارنہٕ خٲطرٕ چھنہٕ تلوار یِوان استعمال کرنہٕ کِہیٖنۍ۔ اوٗنٹ سٕنٛدِ خٲطرٕ چھِ یِوان تیٖرُک سہارٕ نِنہٕ یا خنجرُک سہارٕ نِنہٕ یا تیُتھ تیٖر یِوان استعمال کرنہٕ یُس براہ راست تٔمۍ سٕنٛدِس یتھ حلقس منٛز اژِ اور تٔمۍ سُنٛد سورُے خوٗن گژھِ ضایع۔ توے چھِ جناب امام حسین فرماوان، بیٚیہِ فرماوان ام رباب، دپان، میون علی اصغر آو نحر کرنہٕ۔ گویا سُہ تیٖر اوس تیوٗت وزنی، تیوٗت وزنی اوس تیٖر، سُہ تیٖر ژاو علی اصغر علیہ الصلوۃ والسلام سٕنٛدِس حلقہِ مبارکس منٛز۔ روایت لیکھان، اکہِ کنہٕ منٛز ژاو یہِ تیٖر اور بیٚکہِ کنہٕ کِنۍ درٛاو علی اصغر علیہ الصلوۃ والسلامس۔ علی اصغر علیہ الصلوۃ والسلام سُنٛد یُس رویہِ نازنیٖن اوس، یہِ پھوٚر یکایک حسین علیہ الصلوۃ والسلامس کُن۔ سلام آسنس کٔرمٕژ، السلام علیک یا ابا عبداللہ۔ ابا عبداللہ، مےٚ کٔرمے پنٕنۍ قربٲنی پیش، مےٚ کٔرمے پنٕنۍ قربٲنی پیش۔ وۄنۍ گٔے مےٚ پنٕنۍ فرٲیض کٔرۍ مےٚ، بہٕ آسہٕ ییٚتہِ اکھ لۄکُٹ بچہٕ عطا۔ مگر عزیزو، مگر عزیزو، بہٕ کرٕ ہا ییٚتی یہِ مصٲیب تمام۔ مےٚ چھُ صُبحٲے سرکارِ سید الشہداء سٕنٛدۍ مصٲیب پٔرۍمٕتۍ، مگر وٕنکیٚنس دِمہٕ ہا نہٕ یِمن پننٮ۪ن ماجن تہٕ جوان بیٚنٮ۪ن تسلی۔ کٲنٛسہِ آسہِ بوے، کٲنٛسہِ آسہِ جوان اولاد، کٲنٛسہِ بُزرگس آسہِ جوان اولاد، لہذا یِمن دِمو تسلی از علی اکبر علیہ الصلوۃ والسلام سٕنٛدِ ذٔریعہٕ۔ تِکیٛازِ علی اکبر اوس سُہ جوان یُس اکھ تاریٖخی جوان اوس۔ علی اکبر اوس سُہ جوان ییٚمِس کُن وٕچھِتھ پوٗرٕ عرب اوس، تمام عرب اوس گژھان مستفید۔ اسہِ وُچھ جناب پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، تمام عرب اوس امام عالی مقامس ونان کہ ییٚمہِ ساتہٕ پیغمبر اسلام سٕنٛدِ زیارتٕچ ٲس شوق بڑان عربہٕ کٮ۪ن لُکن، پتہٕ ٲسۍ امام حسینس ونان، علی اکبر کٔرتن اتھ بازارس منٛز۔ اللہ اکبر۔ علی اکبر علیہ الصلوۃ والسلامس متعلق امام حسین فرماوان، دپان، ییٚمہِ ساتہٕ مےٚ شوق اوس گژھان، بہٕ وٕچھٕ پننِس بٕڈِ بابس کرٕ زیارت، جناب رسول خداے سُنٛد رویہِ نازنیٖن وٕچھٕ، بہٕ اوسُس علی اکبرس صدا دِوان، دپان، علی اکبر، وٕنکیٚنس أنِو تشریٖف، تِکیٛازِ مےٚ چھُ پننِس بٕڈِ باب سٕنٛز زیارت کرنُک وٕنکیٚنس شوق پٲدٕ گوٚمُت۔ توے اوٚن ٲخرس پٮ۪ٹھ امام حسینن علی اکبر پانس نزدیٖک، أتی ووٚننس، علی اکبر، مےٚ چھُ یہِ گۄڈٕنیُک فرد بنی ہاشمیو منٛزٕ، بہٕ چھُس تۄہہِ سۭتۍ بلا تأخر، بغٲر کُنہِ ژیر کرنہٕ، بغٲر کُنہِ وقتہٕ چھُسے ژےٚ بہٕ اجازت مراہم فرماوان، ژٕ نیر، ژٕ گژھ در راہِ خدا قربان، یُس ژےٚ پنٕنۍ فرٲیض فی سبیل اللہ انجام چھی دِنۍ، ژٕ نیر۔ مگر ییٚلہِ یہِ علی اکبر علیہ الصلوۃ والسلامن بوز، روایت ونان، علی اکبر علیہ الصلوۃ والسلامس آو امہِ وِزِ کربلہٕ کِس اتھ جنگس درمیان گۄڈٕنِچہِ لٹہِ تبسم، یعنی أمۍ سٕنٛدِ لبہایہِ مبارک گٔے کُشادٕ، گویا واریاہ خۄش گوٚو علی اکبر علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ امام عالی مقامن أمِس رخصت مرحم کوٚر، مگر علی اکبر علیہ الصلوۃ والسلام گوٚو امہِ پتہٕ تتھ حلقس منٛز یتھ منٛز بیٖبہٕ آسہٕ، گویا کہِ خیمہٕ گاہس منٛز گوٚو علی اکبر علیہ الصلوۃ والسلام۔ پننہِ پۄپھِ دٮ۪دِ کوٚرُن عرض، پۄپھِ دٮ۪دِ، مےٚ میول اجازت، بابن کوٚر مےٚ اجازت مرحم، لہذا مےٚ چھِ چٲنۍ واریاہ ذمہ دٲری یا چٲنۍ واریاہ لوازمات چھِ مےٚ ژےٚ سۭتۍ پولمُت، لہذا ژےٚ اگر ٲخری رخصت چھی کرُن، ژٕ کر علی اکبرس ٲخری رخصت۔ دپان جناب زینب سلام اللہ علیہن ووٚن تمام بیٖبن، تُہۍ بنٲیِو دٲیرٕ۔ دٲیرٕ آو بناونہٕ، علی اکبر علیہ الصلوۃ والسلام آو دٲیرس منٛز باغ تھاونہٕ۔ اکھ بیٖب ٲسٕس ونان، علی اکبر، تَل سا مےٚ کُن وٕچھ۔ بیٛاکھ بیٖب ٲس ونان، علی اکبر، تَل سا مےٚ کُن وٕچھ۔ دپان ٲخرس پٮ۪ٹھ ووٚنُس جناب زینبن، علی اکبر، ژےٚ چھی نا وۄنۍ نیرُن، مگر مےٚ وٕچھ ژٕ ٲخری لٹہِ، تِکیازِ وۄنۍ گژھِ نہٕ یتھ جہانس منٛز ملاقات۔ آ عزادارو، یہِ کوتاہ بوٚڑ مصیبت چھُ، ییٚمہِ ساتہٕ شبیہ پیغمبر حضرت علی اکبر علیہ الصلوۃ والسلام درٛامُت آسہِ، تَمہِ ساتہٕ کیٛاہ آسہِ اہلِ بیتن گُزریومُت؟ اے عزادارو، دپان ییٚمہِ ساتہٕ علی اکبر خیمہٕ منٛزٕ نٮ۪بر درٛاو، حمید بن مسلم ونان، بہٕ اوسُس دوٗرِ پہن، مےٚ وُچھ اتھ خیمہٕ کِس پردس، یہِ اوس گاہے تھوٚد وۄتھان، گاہے اوس یہِ پردٕ گِران۔ بہٕ گوس نزدیٖک تر، ییٚلہِ بہٕ نزدیٖک ووتُس، مےٚ وُچھ کانٛہہ جوانا اوس، یُس نٮ۪بر اوس ہٮ۪وان یہِ نیرُن، پٔتۍ کِنۍ آسہٕ بیٖبہٕ أمِس بیٚیہِ کران تھپھ، أتی ٲس ونان، بیٚیہِ اَکہِ لٹہِ دِکھ نا اَسہِ دیٖدار علی اکبر۔ یِم آسہٕ أمِس بار بار پھِران۔ علی اکبر علیہ الصلوۃ والسلام درٛاو، خیمہٕ منٛز درٛاو۔ اَمہِ پتہٕ کوٚرُن ٲخری رخصت امام عالی مقام سرکار سید الشہداس۔ مگر سرکار سید الشہداہن تہِ کوٚرنس یِہوٚے التماس، اے علی اکبر، تَل سا مےٚ کُن وُچھ، بہٕ کرہاے ٲخری زیارت۔ علی اکبر، وۄنۍ یوٚتَتھ تام ژٕ میانٮ۪ن نظرن برونٛٹھ کنہِ روزکھ، مسلسل روزِ پتھ کُن نظرٕ دِوان، تِکیازِ یہِ چھُ اکھ عظیٖم مرحلہٕ، ییٚمہِ ساتہٕ اکھ بابہٕ پننِس جوان گوٚبرس آسہِ مرنہٕ خٲطرٕ سوزان۔ توے راوی ونان، ییٚمہِ ساتہٕ علی اکبر علیہ الصلوۃ والسلام کینٛہہ قدم درٛاو ذوالجناحس پٮ۪ٹھ، پتھ کُن دِژٕن نظر، اتہِ وُچھُن 57 وُہُر غریٖب زہرا بر زمیٖن پیومُت، یہِ کران، وا علی اکبرا، وا علی اکبرا۔ دپان یہِ دِوان یِم صدا، علی اکبر آو واپس۔ واپس آو، دوٚپنَس، بابا، بابا، چٲنۍ یہِ بے کسی چھِ مےٚ ستاوان۔ بابا، ژٕ کیٛازِ چھُکھ بار بار، ژٕ کیٛازِ چھُکھ بار بار وۄنۍ مےٚ یاد کران؟ یہِ چھِ شہادت در راہِ خدا، یہِ چھِ حقس پٮ۪ٹھ۔ اَسہِ کیٛاہ چھُ اَتھ وۄنۍ گھبراوُن، اَسہِ کیٛاہ چھُ اَتھ بارس منٛز سونٛچُن؟ مےٚ دِ وۄنۍ اجازت۔ مگر بیٚیہِ ووٚننَس امام حسینن، دوٚپنَس، علی اکبر، یوٚتَتھ تام میانٮ۪ن نظرن تل روزکھ، مسلسل روزِ مےٚ کُن وُچھان۔ دپان تام درٛاو علی اکبر علیہ الصلوۃ والسلام، دپان دوٗر پہن درٛاو علی اکبر، یہِ پھیوٗر پتھ کُن، سرکار سید الشہداء پھیوٗر خیمہٕ گاہس کُن۔ دوٚپنَس، زینب، اے میٲنۍ بنتِ زینب، وَلہٕ مےٚ رَٹ تھر، علی اکبر گوٚو میانیو نظرو نِش اوجل۔ علی اکبر چھُنہٕ وۄنۍ اَتھِ یِوان کِہیٖنۍ۔ علی اکبر چھُنہٕ وۄنۍ اَتھِ یِوان کِہیٖنۍ۔ عزیزو، اَمہِ پتہٕ کیٛاہ سپداو؟ اکھ موقعہٕ آو، ییٚلہِ علی اکبر واپس آو، واریاہ ٲسٕس پیاس ستاوان۔ علی اکبر علیہ الصلوۃ والسلام آو بابس نِش، بابا، بابا، واریاہ شجاعت سان چھُس جنگ کران، تِتھ پٲٹھۍ چھُس جنگ کران یِتھ پٲٹھۍ میون بٔڈِ باب امیر المومنین اوس جنگ کران۔ بہٕ چھُس تِتھے پٲٹھۍ جنگ کران یِتھ پٲٹھۍ میون چچہِ باب حضرت عباس اوس جنگ کران۔ بابا، بہٕ چھُس مسلسل جنگ کران، مگر یکایک یُس یہِ آہنی لباس چھُم لٲگِتھ، أمۍ ستوونس، اور یُس یہِ پٮ۪ٹھ کنہِ ہود چھُم لگٲیِتھ، أمۍ تہِ ستوونس۔ لہذا محسوس چھُم گژھان، اگر اکھ قطرہ آب میسر گژھِ ہے مےٚ وٕنکیٚنس، بہٕ نیرٕ ہا بیٚیہِ، بہٕ کرٕ ہا امیر المومنین سۭتۍ تِتھے پٲٹھۍ جنگ، یِتھ پٲٹھۍ شیرِ خدا اوس جنگ کران۔ مگر سرکار سید الشہداء کتہِ انہِ آب؟ سرکارِ سید الشہداء کتہِ انہِ تریش؟ علی اکبرس ووٚنُن، علی اکبر، بہٕ کرٕ پننہِ طرفہٕ اکھ ٲخری حجت، سۄ چھِ یہِ، ژٕ ترٛاو پنُن زبانِ مبارک میٲنِس دہنِ مبارکس منٛز۔ أتی ژٕ میون زبانِ مبارک۔ دپان، ییٚمہِ ساتہٕ علی اکبر علیہ الصلوۃ والسلامن پنُن زبانِ مبارک سرکارِ سید الشہداء سٕنٛدِس دہنِ مبارکس منٛز ترٛوو، دپان، یا ترٛووُن زبانِ مبارک نتہٕ کٔڑٕن واپس۔ دوٚپنس، بابا، بابا، چٲنۍ زبان چھِ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ہوٚکھ چمرٕ چھِ آسان، گویا اتھ چھُنہٕ گرُک کانٛہہ ماحولٕے نظر یِوان۔ بابا خدا حافظ، بابا خدا حافظ۔ تان ووت علی اکبر علیہ الصلوۃ والسلام بیٚیہِ میدانِ کارزارس منٛز۔ علی اکبر چھُ جنگ کران، سٲری چھِ ژلان، یِم تہِ دشمن چھِ تِم چھِ ژلان۔ مگر عمر ابن سعدن کوٚر حکم، دوٚپنکھ، یا چھُ علی سُنٛد شیر، یا چھُ سرکارِ سید الشہداء سُنٛد جوان، یا چھُ بھتیجے حضرت ابو الفضل عباس، یہِ نا ہیٚکِو نہٕ اِکوَٹہٕ، یہِ نا ہیٚکِو نہٕ اَکہِ اَکہِ أمِس مُقابلس منٛز نا ہیٚکِو نہٕ گٔژھِتھ۔ دوٚپہس، وۄنۍ کیٛاہ کرو؟ دوٚپنکھ، سٲری سٔمِو یہِ۔ أمِس نِش تلوار چھُ، ییٚمِس نِش تیٖر چھُ، ییٚمِس نِش نیزٕ چھُ، سٲری چلٲیِو بیک وقت علی اکبر علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ دپان، کُنہِ سایڈٕ اوس نیزٕ یِوان، کُنہِ سایڈٕ اوس خنجر یِوان۔ دپان، یکایک أکۍ بدکارن لگوو نیزٕ۔ یہِ نیزٕ آو علی اکبر علیہ الصلوۃ والسلام سٕنٛدِس سینہ نازنینس منٛز۔ دپان، علی اکبر علیہ الصلوۃ والسلام ہیوٚک نہٕ وۄنۍ ذوالجناحس پٮ۪ٹھ سنبھلِتھ کِہیٖنۍ۔ صدا دیُتُن، الیک منی یا ابتا سلام۔ اے میانہِ بابہٕ، میٲنۍ ٲخری سلام کر قبوٗل، میٲنۍ ٲخری سلام کر قبوٗل۔ علی اکبرن کوٚر نَے پنُن جان قربان۔ ولہٕ علی اکبرس چھےٚ خبر، دپان، تان یہِ صدا ییٚلہِ سرکارِ سید الشہداہن بوز، تٔمۍ دیُت صدا، اے زینب، ولہٕ وٕنکیٚنس دِ پننِس بٲیِس تسلی، بہٕ چھُس نہٕ ہٮ۪کان کھڑا ؤتھِتھ، تِکیازِ علی اکبر چھُ میدانِ کارزارس منٛز پیومُت۔ امام حسین ووٚتھ تھوٚد، صدا اوس دِوان، وا علی اکبرا، وا علی اکبرا۔ اکھ اکھ قدم اوس سرکارِ سید الشہداء کڑان، اکہِ اکہِ لٹہِ اوس زمینس پٮ۪ٹھ یِوان۔ اللہ اکبر، کِتھ پٲٹھۍ ووت سرکارِ سید الشہداء حضرت علی اکبر سٕنٛدِس جسمِ مبارکس پٮ۪ٹھ نزدیٖک ووتُس۔ اتہِ وُچھُن علی اکبر دگہِ سۭتۍ کھورِ تچھان، یہِ کھورِ تچھان، یہِ العطش العطش کران۔ امام عالی مقام گژھ برونٛہہ کُن تہٕ مےٚ سا، اے علی اکبر، اے علی اکبر، ژےٚ کتھ سۭتۍ چھے دگ؟ ژےٚ کتھ چیٖزس منٛز چھُے تیٖر آمُت؟ دوٚپمَس، بابا، مےٚ چھُ اکھ عظیٖم تیٖر، سخت تریٖن تیٖر آمُت، یُس میٲنِس دِلہِ مبارکس منٛز چھُ پیوستہٕ گوٚمُت۔ اگر میسر گژھی، بابا، یہِ تیٖر کر تہٕ ییٚمہِ میانہِ سیٖنہٕ منٛزٕ نٮ۪بر۔ دپان جناب سرکار سید الشہداء، او عزادارو، تُہۍ تہِ سپدِو تیار۔ سرکار سید الشہداہن گوٚنٛڈ ہوٚل، سرکار سید الشہداہن گوٚنٛڈ ہوٚل۔ دپان آو نزدیٖک، پنٕنۍ زانوئی مبارک دِتِن علی اکبرس برونٛٹھ کنہِ، سینہ مبارکس برونٛٹھ کنہِ۔ یِم نٔرۍ کھٲلِن ہیوٚر کُن، کھالہِ نا، پٔترٕ دۄہ چھُس نا پیومُت، کھالہِ نا، علی اکبر چھُس نا ییٚمہِ دُنیا درٛامُت۔ اللہ اکبر، نزدیٖک گوس، دوٚپنس، علی اکبر، مےٚ چھا اجازت بہٕ کڑن یہِ نیزٕ چانہِ جگرٕ منٛزٕ نٮ۪بر؟ دوٚپنس، بابہٕ، اجازت چھُ، تُہۍ چھِو امامِ وقت، تۄہہِ چھُ اجازت، کٔڑِو۔ دپان یکایک ترٛوو پنُن دستِ مبارک سرکار سید الشہداء نیزس پٮ۪ٹھ، لمان چھُ، صدا چھُ دِوان، وا علیہ، وا علیہ۔ دپان لمان لمان چھُ، دپان نیزٕ درٛاو نہٕ، دِلہِ مبارک علی اکبر درٛاو۔ سرکار سید الشہداء چھُ دِوان صدا، وا علی اکبر، وا علی اکبر، وا علی اکبر، علی اکبر، علی اکبر، علی اکبر۔ مگر تریشہِ سۭتۍ اوس ستومُت جناب علی اکبر پننِس بابس۔ بابو تریشہِ دٲدۍ جگر ژوٚٹمُت حضرت علی اکبرس، پننِس بابس ونان، بابو تریشہِ أکِس أکِس دِمہٕ بہٕ آلو۔ اوترٕ ویرِ کیٛاہ کران مظلوٗمِ کربلا؟ اِمام تس نالہٕ متہِ رٹہِ۔ اِمام تس نالہٕ متہِ رٹہِ۔ اَمہِ کھۄتہٕ بے کسی کۄس آسہِ؟ گوٚبُر آسہِ ترٛیش منٛگان، مگر مٲلِس نہٕ اَتھٕ واتان۔ علی اکبر بانو، اِمام تس نالہٕ متہِ رٹہِ۔